ژےٚ ووٚنُے مےٚ کٔژِ لٹہِ، اَتھ ٲسۍ زِ تھاوان نوٗن کم۔ ژےٚ پَیی چھے، مےٚ چھُ پریشر کھسان۔ کینٛہہ پرواے چھُنہٕ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ چھُے نا آز وَسُن اور؟ اَہَن، وَسُن ہے چھُم، مےٚ چھُ وَسُن، آ۔ اَدٕ نیر، ژیر ما گژھی، یَپٲرۍ لٔج 10 بَجنہِ۔ نہ، مےٚ کوٚت گژھِ ژیر؟ ہاں، مےٚ، یہِ ہسا یہِ، ییٚتٮ۪ن بَنان گٲڑۍ نیٚبرٕ کَنہِ، مےٚ کوٚت گژھِ ژیر؟ ژٕ وَن مےٚ، ژٕ کوٚت درٛایَکھ؟ ژےٚ چھِتھ نٔے پَلو لٲگۍمٕتۍ، ہہ؟ تو کَتہِ لٲگِم نٔے پَلو؟ ژےٚ چھے پَے گُلزار احمد، یہِ اوس مےٚ اوٚنمُت ہُمۍ بیٚنہِ۔ ییٚمہِ دۄہ اِخلاص صٲب پاس گوٚو۔ اچھا۔ پَتہٕ ما لوگُے نہٕ مےٚ یہِ۔ یَتھ ہے چھُ ترٛیٚیِم ؤری، وۄنۍ اَننو مےٚ پَتہٕ یہِ سُوِتھ تہٕ یہِ اوس ہیٚرِ کَنہِ، مےٚ دوٚپ توتہِ لَگہِ یَتھ گَرٕ گٔہَس۔ ٹھیٖک، ٹھیٖک۔ یہِ لَگان گَرمَس اَصٕل نہ، ییٚمہِ سۭتۍ چھُنہٕ گَرم وَرم پوران کینٛہہ، تَوَے لوگُم۔ چلو، اَصٕل گوٚو، اَصٕل گوٚو۔ اورٕ یورٕ گژھِ آسُن رٕژَر، تَمہِ سۭتۍ چھُ پَکان اِنسان برونٛٹھ۔ خبر ہُتہِ کوٚت گٔے صایمہٕ جان، ہیٚرِ کَنی ٲس تہٕ بۄنٕے ؤژھ نہٕ، چاے تہِ نی مےٚ توٚتنُے۔ وۄنۍ تٔمِس چھُنہ آز یہِ ہسا یہِ گژھُن یورَے لایبٔری۔ تَتہِ بوٚرُس مےٚ یَوٕ فیٖس، دوٚپُن، "آتھوار آتھوار آسہٕ بہٕ تَتے پَران۔" بوٗزتھا؟ اما کٔمۍ تام کوٚر فون، اَکھ مِنَٹ۔ السلام علیکم۔ وعلیکم۔ وعلیکم السلام۔ بیٚہہ لَگ یہِ پَتھر۔ بِستر آسہِ تُلنَے نہ؟ نہ، مےٚ ووٚٹھ بِستر، پاور آوُے۔ اَدٕ ژےٚ کیٛازِ وَچہِ اَتھ؟ بہٕ وَٹہٕ ہا نہ پانہٕ۔ تُل وۄنۍ، مےٚ دوٚپ، ژےٚ چھے آسان واریاہ کٲم تہٕ۔ اَصٕل۔ ژٕ گژھکھا آز اور لایبٔری؟ آ، آز کالج چھُنہٕ آز گژھُن کینٛہہ، مےٚ دوٚپ لایبٔری گژھٕ بہٕ آز تھوڑا۔ اَدٕ تُل، رُت گوٚو، رُت گوٚو۔ ییٚتہِ ما چھُ گرِ یِوان ٹھیٖک پٲٹھۍ پَرنہٕ؟ پاپا، ہُمو دوٚپُے ہُہ KCC کَرُن، کیٛاہ تام رِنِو چھُے نا سُہ کَرُن، تَتھ چھی پونٛسہٕ بَرٕنۍ۔ ؤری گوٚو نا۔ ہے، آز کُس پَژٮ۪م؟ وَلَے وۄنۍ یِیَن ہردٕ ژوٗنٛٹھٮ۪ن پونٛسہٕ تہٕ کَرو رِنِو۔ تَتھ چھے نا ٹرٛانزیکشَنٕے بنٛد گٔمژٕ۔ تَے یَپٲرۍ ہے صایمہ جانو، وَتھ لَگَے، ژےٚ گژھی نا ژیر۔ وَتھ ہیٚرِ کَنہِ لَگہِ، ژےٚ لَگی تیٚلہِ تہِ گَنٹہٕ پَلو وَلو کیٚنٛہہ تام چیٖز ژور وٕچھِنۍ، ہۄ چھُے گژھُن گۄڈٕنِکہِ لَٹہِ۔ وَتھ لَگَے نیر ژٕ۔ اچھا، تُل ژٕ گژھکھ مگر بیٚیہِ آز ہٮ۪س سان باغس گٔژھۍزِ، ہٮ۪س سان۔ باغس منٛز گژھکھ بیٚیہِ آز؟ نہ، بہٕ اوسُس أمۍ سٕے پرٛاران مۄکھس۔ وۄنۍ گٔیے سۄ سِکیب کنٹرول کِنہٕ نہٕ؟ اہن، کتہِ گژھِ کنٹرول؟ اہن، سۄ گژھِ ہا گۄڈٕ کنٹرول۔ وۄنۍ نہ اَندِ تتھ کِہیٖنۍ، وۄنۍ کیٛاہ کرو؟ نیر لگے۔ تیٖژ نہ چھس، یِہوٚے 10-15% چھس تہٕ وۄنۍ کیٛاہ کرو؟ چھِ پرٛٮ۪تھ کٲنٛسہِ۔ ژٕ وَن تہٕ حظ مےٚ اکھ کتھ۔ وٕنکیٚنٕے لٔج 10 بجنہِ، یِہوٚے مۄہنیوٗ کوٚرتھا ژےٚ؟ کَرِ کوٗتاہ پَتہٕ ژٕ تَل حظ مےٚ وَن ژٕ۔ ژےٚ پَیی چھے، اَہَن، تٔمِس ہے دوٗرِ پٮ۪ٹھ پٮ۪وان یُن، ہوٚتہِ نہٕ بِچٲرِس وقتَس آسان چَندَس کِراے۔ کامہِ ژور چھِ، یِم چھَنہ مۄکلاونہِ۔ وٕچھ حظ گُلزار احمد، لَو چھِ تَتہِ، تِم چھِ گَرٕ کھالٕنۍ یا گاسہٕ بوٚد چھُ لونُن، سُہ ترٛاو تہٕ ژٕ سورُے أتنٕے، ییٚتہِ چھِ گَرِ 50 کامہِ یِتھَے پٲٹھۍ۔ اَہَن، تیٖژ ہَن چھُ پوٚز۔ یِم لَو چھِ ییٚتہِ کھالٕنۍ شَڈَس منٛز۔ مےٚ دوٚپ، تُہۍ یِیِو وارٕ کارٕ اورٕ سُلی پَہمَتھ۔ اچھا۔ اَدٕ پَتہٕ کَرٮ۪کھ کٲم، پَتہٕ أنِو سِنۍ رَژھا تہِ۔ کیٛازِ؟ سُہ کَتھ کیُتھ؟ سیُن مےٚ یی نا آز وارٕ تہٕ کارٕ، یہِ ہسا یہِ بٲے سُنٛد نیٚچو۔ گۄڈٕنِکہِ لٹہِ یِیَم آز یور۔ اَدٕ کیٛاہ؟ اَدٕ وۄنۍ کیٛاہ؟ تٔمِس چھِ چھُٹی۔ رُکاوٹ ییٖتن۔ تٔمِس چھِ دۄن ترٛٮ۪ن دۄہن دفتر چھُٹی تہٕ تٔمۍ دوٚپ بہٕ اَنہٕ ییٚتہِ خبر۔ ژٕ کر کٲم نا، ژٕ دِ مےٚ لیپٹن چایہِ کپ ییٚتنٕے بنٲوِتھ۔ بہٕ پرٛارے نیٚبرٕ کنہِ، بہٕ چَمہٕ سُہ تٔتنٕے تہٕ بہٕ نیرٕ تپٲری۔ چھا ٹھیٖک؟ مگر یہِ اَنُن تہِ رٔٹِتھ کم سے کم۔ وَلَے پکان ہے آسہِ ہاے۔ فون کر تس۔ تیٚلہِ وَنیٛاے مےٚ نا ییٚتے رَٹہون راتَس۔ مونُتھ نہٕ تہِ۔ نہ، نہ، راتَس کیٛاہ بیٚہہِ راتَس؟ ژٕ تہِ چھُکھ کران تِمَے کَتھٕ۔ خبر کوٚت گٔے دۄنوَے۔ آے، مےٚ دوٚپ دوا اَنٮ۪م۔ آز چھُم نہٕ سیٚزرٕے برابر۔ وۄنۍ کیٛاہ کرو؟ کامہِ تہِ اوسُکھ گژھُن ہُمِس۔ مۄکھس اوس اَسہِ گۄڈٕنیُک دۄہ۔ بسم اللہ الرحمن۔ خبر کوٚت گوٚو۔ کیٛاہ وَنو؟ ہتے کیٛاہ چھکھ ٹھیٖکٕے؟ اَوَے، اَوَے۔ ژٕ کوٚت اوسُکھ گوٚمُت صُبحٲے؟ اَتھ ہے آمُت نیٚبرٕ کَنہِ اَتھ نالہِ تھوٚپ۔ ژٕ ٲس دوا پھوٚل کھیوٚیتھے؟ ہتا اَوا کھیوٚوُمَے۔ ہتے ژٕ وَن تہٕ مےٚ یہِ مۄکھٕ کَتہِ؟ نہ، أمِس ہے اوس کامہِ گژھُن آز۔ ہتا ژٕ درٛاوُکھ برونٛٹھ برونٛٹھ تہٕ سُہ درٛاوُے پتہٕ پتہٕ۔ ہا ہا۔ وۄنۍ کیٛاہ کرٕ ہا بہٕ؟ وٕچھِ، آز اوس تٔمِس گژھُن سُلے پہن، کیٛازِ تِمو اوس سُہ پنُن اولاد ووٚدمُت۔ کیٛازِ؟ تٔمِس اوس آز گژھُن سُلے، اگر باقین دۄہن گژھِ ہا ژیٖرۍ، مگر آز اوسُس گۄڈٕنیُک دۄہ، آز اوسُس نہ گژھُن لگے وُنہِ تہِ سُلے۔ وَلہٕ گژھِ ہا، وۄنۍ کیٛاہ پرواے چھُس؟ نہ، ژٕ چھَکھ وَنان یی گژھِ، گژھُن ہے چھُ ضروٗری، نَے تِمن سۭتۍ ییٚلہِ لفظ کوٚرُن، تَتہِ رۄپیَس 13,000، تَتہِ وٕچھِو، تَتہِ ییٚلہِ کٲم کَرِ، تِمن گژھِ ٹوٹھ زیادٕ، گژھِ کیٛاہ کِنہٕ نہ؟ ہتا کینٛہہ پرواے چھُنہٕ، سُہ گژھِ ضروٗری، تہٕ وۄنۍ کیٛاہ گوٚو، پکان آسہِ۔ اتھ نالہِ چھُ اپٲرۍ کوٚرمُت تھوٚپ، موم جام گٔمٕتۍ، سُہ بۄہرِ ٹاٹھ وٕچھُم، وۄنۍ اوسُس یِہوٚے تُلان، ہتے عذاب وٕچھان۔ پٮ۪ٹھٕ چھُ مےٚ اتھ کمرسٕے پانس تہِ، اوترٕ پٮ۪ٹھ چھِ مےٚ اتھ لگان۔ ژٕ وَن تہٕ مےٚ بیٛاکھ کتھ۔ کیٛاہ ہے؟ ژٕ کوٚت گژھکھ؟ ژٕ گژھکھ کامہِ آز؟ ہتے کیٛاہ وَنہٕ؟ گژھٕ ہا تہٕ ژٕ وَن، ژٕے دوٚپ کیٛاہ کرٕ؟ تہٕ مےٚ دوٚپ، مےٚ چھِ یِم دوا پھٔلۍ زٕ ژور یہِ ہسا ہۄمہِ منٛز ٹوٹل، تہٕ بیٚیہِ چھُم ہُہ دوا بوتل، سۄ تہِ چھےٚ مۄکلیمٕژ۔ اچھا۔ اَدٕ تیٚلہِ، سُہ گوٚو ٹھیٖکٕے نہ، ییٚلہِ ژےٚ صحت آسی، وارٕ وَتہِ آسَکھ، تیٚلے پَکہٕ بہٕ تہِ، تیٚلے گژھِ ییٚتہِ بَتہٕ پاو تیار، سیُن رَنَکھ، چاے، ییٚلہِ ژےٚ صحت آسی۔ پوٚزُے چھُ لَگے وٕنہِ، تیٚلہِ کَرٕ ہا بہٕ تی۔ اوے۔ مگر یورٕ یی مۄکھٕ گژھِ یُن، مۄکھٕ گژھِ ہا تیٚلہِ لَگے ہور، تِم ما کَرنَس وٕنہِ ٹیلی فون۔ ہتو نہ آو، سُہ حظ چھُ گوٚمُت یہِ ہسا ہُمن بارنٮ۪ن نِش۔ تَوے لوٚگُس، أکیٛاہ آو۔ آو، آو، آو۔ بَلو لَگیو۔ آے لَگیو ٹھیٖکٕے وٕنِس۔ چھُوا؟ اَوے۔ اوے، اوے۔ ہتو۔ یہِ کَتہِ ہاے؟ اوسُکھ کَتہِ؟ بہٕ گٔیاوُس ییٚتہِ ژےٚ دوستَس نِش نا، فِراک یَزار وٕچھنہِ۔ ہتو نہ مےٚ کَتہِ کیُتھ۔ بیٚیہِ گٔیاوُس ٹٲٹھِس چَپٕنۍ وٕچھنہِ۔ آز چھُنہ گرم، مےٚ دوٚپ أمِس چھُ گژھان بوٗٹَس منٛز دَم کھورن۔ وٕچھتہ، أمِس چھِ وَنان لَگے اولاد۔ توٚر یا فِکرِ؟ یہِ گوٚو نہ، ہُم اولاد ترٛےٚ تہِ ٲسۍ اولاد۔ اَوَے درٛاوُس صُبحن سُلے، مےٚ دوٚپ پَتہٕ چھُ کامہِ تہِ گژھُن۔ تُلے وٕچھ۔ ہیوٚتتھا ژےٚ وَدُن بیٚیہِ؟ أمِس چھُ صرف ہُم ترٛےٚ گژھن نہٕ أمِس گژھٕنۍ، بس تِمن ترٛٮ۪ن ہٕنٛز چھِ أمِس زَن فِکر۔ تَم نہ حظ دوٚپمَے۔ تیٚلہِ کَتھ چھَکھ ژٕ وَدان آسان؟ تِم ترٛےٚ تہِ ٲسِم نہ اولاد۔ نَے ٲسۍ نہ، نَتہٕ کیٛاہ ٲسۍ؟ اَدٕ وۄنۍ ژےٚ چھِیا پَرٕ؟ نَے، اَسہِ چھا وۄنۍ کَم، اَسہِ یُکُن ژٕ، ژےٚ چھِی پَرٕ کینٛہہ؟ اَسے 10 برابر وۄنۍ، مۄکھ چھُ لَگیو ؤنِتھ۔ ہتو۔ تۄہہِ کیٛاہ ووٚنوٕ؟ تُلو خۄدا تعالیٰ ووٚنوٕ نہ مےٚ یَوٕ تہِ ووٚن مےٚ راتھ تہِ ٲسۍ أسۍ کالہٕ کَران یِمَے کَتھٕ۔ یوٚتام تۄہہِ بہٕ چھُسو، مہ ہیٚیِو ٹٮ۪نشَن۔ مٔنٛگِو صحت نو لَگیا ؤنِتھ، بہٕ چھُس یِہوٚے چھُ کمزور گژھان۔ ہۄتہِ چھُ دوا پِل، دوا پِلہِ پٮ۪ٹھ۔ گۄڈٕ وَن تہٕ مےٚ ژٕ اَکھ کَتھ، ژٕ اوسُکھ أمِس یارَس نِش گوٚمُت فِراک یَزار ییٚمِس وٕچھنہِ۔ اَوا۔ مگر ژےٚ روٗدُے نہ لَگیو یہِ خیال، ہُمِس ہے اوسُتھ ٹایم دیُتمُت۔ اَوَے گوٚو، آز بہٕ درٛاوُس صُبحن 6 بَجہِ درٛاوُس، ییٚکیٛاہ وٕنہِ چھُ اوٚڑ گَنٹہٕ، مےٚ کیٛاہ لَگہِ پَتہٕ۔ ہَتو نہ، آز اوسُے ژےٚ زیادٕ سُلہِ گژھُن، کیٛازِ صُبحَس 9 بَجہِ، ژےٚ اوسُے 8 بَجہِ گژھُن، صُبحُک ٹایمٕے اوس۔ پوٚز وۄنۍ، مےٚ دوٚپ گۄڈٕ تھاوٕ بہٕ ییٚمِس۔ نہ، کینٛہہ اوس نہٕ پَرواے۔ وۄتھ گوٚو لَگے خۄدایَس حوالہٕ۔ نیرا تیٚلہِ؟ اَوَے نیر۔ وۄنۍ گوٚو دۄیہِ خٲر چھِ کَران۔ نیر لَگیو وۄنۍ۔ تُہُنٛد دۄیہِ خٲر چھُ واریاہ مےٚ۔ یِتھَے پٲٹھۍ کیٛاہ سا چھُ مےٚ یہِ کمزور کَران، پَتہٕ چھُس بہٕ تہِ وَدُن ہٮ۪وان۔ وَدُن وٕچھ۔ نہ، ژےٚ کیٛاہ رووُے؟ نہ، خۄداوندِ کریٖمَن ہے وۄنۍ صحت تھوٚومُت، یے چھُ وۄنۍ جوان۔ پَتہٕ چھُ مےٚ آسان دۄہَس پریشٲنی۔ یی ووٚنُس مےٚ، دَپان بہٕ تہِ حظ چھُس یِمَے، بہٕ چھُس دَپان مَتہٕ کَرتَن یہِ کمزور۔ زٕ دَب لٔگۍ مےٚ یَوٕ ییٚلہِ أمۍ صُبحٲے وَدُن ہیوٚت۔ اللہ تعالیٰ تھٲیتَن وارٕ وٲتِتھ۔ نہ، چٲنۍ سَتھ ہے گژھِ پوشِنۍ۔ تَلے ژےٚ چھُے میونُے خۄدا۔ مےٚ دَپیٛا بیٚہہ ییٚتہِ۔ تَلے ژٕ کر ژھۄپہٕ، ہتے ژےٚ چھُکھ مےٚ تہِ کران کمزور، ہتے۔ نیرا بہٕ تیٚلہِ؟ نیر لَگیو، بَلو لَگیو ڈٮ۪کس سا کرٕنۍ مۄنۍ، ہتے بہٕ چھَس ووٚدمَے گاش پَنُن۔ نیر خۄدایَس نبیَس حوالہٕ۔ پَنُن ہو تھٲیزِ لَگیو خیال، بوٗزتھو؟ نیر تِمَن نیٖزِ سٲنۍ، بوٗزتھو؟ سلام نیٖزٮ۪کھ سٲنۍ، سلام۔ دٔپزٮ۪کھ ٹٲٹھۍ تہِ سوٗز سلام، ماجہِ تہِ سوٗز سلام۔ نیر، اَسا نیر نبیَس حوالہٕ۔ وٕچھِ، تَلے مَتہٕ، یہِ نا أزۍ کَرُن، یِتھ پٲٹھۍ گژھِ نا یہِ کمزور۔ ہتو حسنو کیٛاہ چھُکھ وَنان؟ کرٛٮ۪ن منٛز چھُم ژھٮ۪نان، نہ گژھِ ہا وٕنکٮ۪ن گژھُن موٚزوٗرۍ۔ أمِس اوس نہ پَرُن۔ أمِس گژھِ ہا نہٕ، مےٚ تہِ اوس پننہِ جایہِ شوق۔ میٲنۍ شُرۍ گژھن بَنٕنۍ تھٔدۍ افسر۔ مےٚ اوس موٚزوٗرۍ کیُتھ ہیوٗ یہِ ہسا روٚچھمُت۔ کیٛاہ چھُکھ وَنان؟ مگر کیٛاہ کَرِ یہِ کَزلٲنِس؟ وَلَے لَگے اوس نہٕ قٕسمَتَس تہٕ وۄنۍ کیٛاہ کَرو، وۄنۍ کٔرِن تِمَن تہِ خۄداے بَجا، وۄنۍ کیٛاہ کَرو لَگے وۄنۍ۔ یہِ حظ چھُ پنٛنی قٕسمَت، پنٛنی گۄناہ لَگے، تِمَن کیٛاہ خطا کھالو؟ وۄنۍ کیٛاہ کَرو، ٲسِتھ گوٚو لَگے نہٕ آسُن۔ اچھا، ژٕ گژھکھ نہٕ کامہِ تیٚلہِ، ژٕ اَنکھا دَوا؟ لَگے وۄنۍ ہے ژھٕنتو نہٕ بیٛاکھ پریشٲنی، دَپان چھُکھ دَوہٕے مۄکلیو، ہۄ دَوا بوتل، پٮ۪ٹھٕ چھُے سۄے دَوا پِل یۄس صُبحٕکۍ وقتہٕ چھے نہ کھیٚنۍ، سُے چھُکھ ژےٚ مۄکلومُت۔ اَوَے، بہٕ بَناوَے یہِ ہسا یہِ۔ اَوا، لَگے نوٗن۔ نوٗن چاے دامٕے چَمو۔ مگر نوٗن تھٲیزٮ۪تھ لَگے کَمٕے پَہَن، مےٚ ہا یِوان گیوٗر، راتہٕ پٮ۪ٹھ ووتُم۔ تہٕ پَتہٕ گژھ ژٕ ڈاکٹری پٮ۪ٹھ تہٕ ژٕ اَن تہٕ مےٚ یہِ دَوا۔ اَوا، لَگے۔ نیر، نیر، وارٕ وارٕ، وارٕ وارٕ۔ وٕچھ تہٕ کھۄرَن تہِ حظ چھُ پھۄکھ کھوٚتمُت۔ ہَتہ وۄنۍ کیٛاہ کَرٕ؟ پَکھ وارٕ وارٕ۔ ہَتہ وۄنۍ حظ چھَس کَڑان زَڈ۔ ہَتَے خۄداوندِ وۄنۍ کیٛاہ کَرو؟ چٲنۍ سَتھ مےٚ موٗجوٗد۔ گوٚو مۄکھ بِچور۔ بہٕ چھُس وۄنۍ دَپان پانَے، بہٕ چھُس دَپان پَروَردِگارا، وۄنۍ ہے ژےٚ روزی صحت اَصٕل پٲٹھۍ روزِ، یہِ گَرٕ حظ چھُ چانے، یَتھ گَرَس حظ چانے سُہ شوٗب۔ گوٚو مۄکھ۔ یہِ مۄکھ تہِ گوٚو، ژےٚ تھی نَے کوٚرُم برداشت، نَتہٕ حظ چھَم وٲنِج ژھٮ۪نان، دَپان چھُس یہِ لۄکُٹ پوٚرمُت اوسُس بہٕ تہ۔ حرف ژور ٲسِس یاد، وۄنۍ کیٛاہ کَرو؟ تِم بٲے تہِ درٛایَس بے وفا۔ نہ، گۄڈٕ کیٛاہ بے وفا، تِمو ترٛٲوُس بہٕ۔ ژٕ سیاسر ترٛٲوُکھ، تِمن روٗد نہٕ عار تہٕ وۄنۍ کیٛاہ کَرو؟ چلو، یہِ خۄدایَس آسہِ کَرُن۔ خبر یہِ مۄکھٕ کیٛازِ چھُنہٕ نوٚن؟ وۄنۍ گژھِ نہٕ دھوکہٕ کَرُن، ہوٚتہِ رَٹہِ مےٚ یہِ خاندارِنۍ نہ، یہِ چھۄڑِ نہٕ مےٚ پَتہٕ کینٛہہ۔ مےٚ باسان، مےٚ کیٛاہ وۄنۍ چھُ آیڈیا یِوان، یہِ وَرَنڈا گنٛڈناوٕ بہٕ۔ بہٕ تھاوَے کۄکَر 10-15، بیٚیہِ بَطخ 10-20۔ کیٛازِ؟ مۄہنیوٗ تہِ کوٚر وۄنۍ، ہے؟ وۄنۍ ما اَنہِ سُہ دُہہ کِس دۄہَس گاسَے ہوت؟ اگرے سُہ نۄمَن تہِ تھایہِ نظر، پھَلہٕ مۄٹھا ترٛایَکھ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، ٹھیٖک پٲٹھۍ چھُوا؟ مۄکھٕ لال، ٹھیٖک اَصٕل پٲٹھۍ چھُوا؟ اَصٕل پٲٹھۍ چھُو؟ ٹھیٖکٕے، اَہَن حظ۔ ژیر کیٛازِ گوٚوُے؟ ہے، ژیر گوٚوُم اَمہِ موٗجوٗب، مےٚ پیٚیہِ گَرِ تھوڑا کٲم نا۔ کیٛازِ، خٲرٕے اوس؟ گَرِکیو وَنیو گۄڈٕ گژھ کامے، پَتہٕ کَر کالچَن، مگر مےٚ دوٚپ ماجہِ اوسُم اَنُن فِراک یَزار نا، تَوَے گوٚوُم ژیر، اَوا۔ ژےٚ چھیا پَے، اَتہِ چھُنا شور وۄتھان پَتہٕ۔ اَوا۔ وَلہٕ پَرواے چھُنہٕ کینٛہہ، ژٕ کَر کٲم نا، اَوا۔ بہٕ تہِ نیرَے اوٗرۍ پننہِ کامہِ۔ اَوا۔ ژٕ اَن اَتہِ درٛوت نا، ہوٚتٮ۪ن باغہٕ پٮ۪ٹھ گاسہٕ بوٚد، ہاں؟ اَتہِ ہا درٛوت، سُہ کَتہِ نَس چھُ؟ درٛوت آسہِ ییٚتی أنٛدرٕ کَنہِ۔ تُل سا، ٹھیٖک چھُ۔ ژٕ وٕچھ، اَتے چھا نہ بوٗٹھ، بوٗٹھ لٲگۍ زِ ہا۔ ہاں؟ بوٗٹھ لٲگۍ زِ ہا۔ اَتہِ گژھِ نا میٹِنٛگ مہٕ کَر۔ نہ، اَتھ ہَن نَے چھَنہٕ اَسہِ ترٛٲومٕژٕے میٹِنٛگ۔ آ، بِچور شریٖف، ہاں؟ کَتھِ سۭتی گوٚو گٔلِتھ بِچور۔ وۄنۍ کیٛاہ کَرو، وۄنۍ ییٚلہِ نہٕ أمۍ سٕنٛز مجبوٗری سَمجھو تہٕ پَتہٕ تہِ گوٚوا سُہ اِنسانٕے۔ بَتہٕ کَن ہُنٛد اوسُس بہٕ سونٛچان، بہٕ کَرے أمِس سۭتۍ مَشوَرٕ اَتھ مُتعلِق۔ درٛوت ہے درٛوت۔ اَوا، اَوا۔ اَدٕ مےٚ چاے تہِ بَنٲوٕ، أمِس دوٚپ، وَلہٕ أژِو وۄنۍ دۄنوَے چیٚیِو چایہِ دام تہِ تہٕ نیٖتو درٛوت تہِ اوٗرۍ۔ ہا، وَلہٕ پَتہٕ ہاے چَمو چاے، ہے۔ اَسا ٹھٔہر، وَلہٕ دِ أمِس درٛوت، ژیرَے گوٚو۔ رَٹھ لَگَے۔ وۄنۍ چھےٚ مےٚ دۄہَس چایہِ آے مےٚ بیٛاکھ کار۔ رَٹھ لَگَے درٛوت، نیٖرِو خۄدایَس حوالہٕ، گاسہٕ أنۍزِ مگر غلبہٕ لوٗنۍ، نیٖرِو لَگَے۔ مگر کٔرۍزیو کوٗشِش جلدی واپس پھیرُن۔ ژٕ کر کٲم نا، اَوا۔ یہِ درٛوت تھاو ژٕ أتھۍ۔ مےٚ چھِ تَتہِ بدل درٛٲتۍ زٕ ترٛےٚ۔ مےٚ ہیٹ تہِ۔ آ، مےٚ چھُنہ گژھان مٔشتھٕے۔ اچھا۔ یہِ کَتھ کِژھ أنِتھ؟ مےٚ دَپیو پَتہٕ دِیَکھ تَتہِ نَس۔ نہ، بہٕ کَتہِ، بہٕ تھاوَے ژےٚ صرف ہٲیِتھ کَتٮ۪ن چھُ۔ تُل سا ٹھیٖک۔ آ، مےٚ چھُ پنٛنِس کارَس نیرُن۔ اَوا۔ بہٕ تھاوَے ژےٚ صرف ہٲیِتھ۔ اَوا۔ تہٕ بس۔ پَکھ سا۔ بیٚیہِ ما چھُ مےٚ بَنان لونُن، مےٚ چھُ یَتھ ۂژِس کَران پَتہٕ دود۔ ترٛیشہِ بٲتلہ زَن اَنے یَتھ۔ یہِ ہسا پٕلین ترٛیش۔ نہ، تَتی چھُ اَسہِ واٹر پمپ۔ تُل سا۔ نیٖرِو تیٚلہِ، مگر یَپٲرۍ حظ گُلزار احمد۔ کیٛاہ؟ کوٗشِش کٔرۍزیو جلدی یِنٕچ، کیٛازِ پَتہٕ چھُس نا سیُن تہِ اَنُن۔ نہ، یہِ دَپیٛا مےٚ، کیٛاہ اَنہٕ وۄنۍ؟ وۄنۍ کیٛاہ اَنہٕ؟ نو، اَسہِ تہِ چھا وۄنۍ وَنُن کینٛہہ؟ نہ، وۄنۍ سُہ مےٚ یی دوٚپ، گۄڈٕنِکہِ لَٹہِ۔ تیٚلہِ کیٛاہ، زٕ پانٛژھ اَنہٕ، زٕ پانٛژھ قٕسٕم۔ اَدٕ چارٕ کیٛاہ چھُے؟ پانَے رَنِکھا کِنہٕ وۄنۍ اَنہٕ بہٕ اورَے تیٚلہِ؟ نہ، ژٕ کر کٲم نا، بہٕ رَنہٕ پانَے۔ اچھا، تیٚلہِ۔ تہٕ وۄنۍ پَتہٕ گژھِ نہ ییٚتٮ۪ن عزت تہِ روزُن، مگر أنۍ زِ زٕ ترٛےٚ قٕسٕم، مَژھ تہِ أنۍ زِ۔ تُل، کینٛہہ چھُنہٕ، تَتھ تھاو مےٚ تَگہِ پانَے۔ مگر اگر ژوٚٹ چھے ییٚتہِ، ژوٚٹ؟ ژوٚٹ تہِ أنۍ زِ اَپٲری۔ ہے، وَل سا وۄنۍ، ہے۔ اچھا، تُل، أمِس وٕچھ زِ سایمَس کِراے چھےٚ، أمِس دِزِ کِراے تہِ۔ کِہیٖنۍ پَرواے چھُنہٕ، نیٖرِو تُہۍ خۄدایَس۔ اچھا، اچھا، توٗرۍ گژھُن، کیٛاہ؟ ییٚتہِ دوا دِژیو۔ گاڈٕ سیر۔ وَلہٕ بہٕ وٕچھ۔ اچھا، توٗرۍ گژھُن، ییٚتہِ دوا دِژیو۔ نہ، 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 اَسہِ چھُ یَپٲرۍ گژھُن۔ یَپٲرۍ۔ پَکھ سا۔ پَکھ سا، پَکھ سا۔ چایہِ داما چیٚیَو تھا؟ وَل سا وۄنۍ، کینٛہہ چھُنہٕ۔ ہاں، کِنہٕ چَکھ گۄڈٕ چاے؟ نہ سا، کینٛہہ نہ سا چھُ پَرواے۔ پَکھ۔ پَکھ سا یَپٲرۍ۔ چھُ کٔدلَس تھوڑا کھوژان نا۔ پَکھ نہ، اَتھے گژھِ کھوژُن، ژےٚ چھیا پَتہ؟ اَوا۔ کُنہِ ساتہٕ اگر گٲڈ وٲڈ یی نا أتھۍ، اَوا۔ سُہ چھُے آسان تصرُف دار۔ ییٚتہِ نہٕ ژٕ تَمبلکھ، أمۍ پھاٹنَے زٕ ژور اَتھ۔ ہے، اَدٕ کیٛاہ، ییٚتہِ چھُ گژھان۔ اَتھ چھی تصرُف وٕچھان۔ اَوا۔ أمِس گوٚو 1.5 گنٹہٕ ہیٚرٕ کنہِ، خبر کرن کیٛاہ۔ مےٚ تھایایس ڈوٗن پھَش دیُن تہٕ سُہ تہِ دیُتُن۔